اسلام علیکُم بچو، أسۍ چھِ پران سبق ہوٲیی جہاز. راتھ پوٚر اسہِ کہِ انسان اوس پرٛٮ۪تھ وقتہٕ پننہِ ضروٗرتٕکۍ چیٖز بناونہٕ خٲطرٕ پننہِ عقلہِ کٲم ہیٚوان تہٕ اوس یِم چیٖز بناوان یِم أمِس ضروٗرت ٲسۍ پیٚوان، یِہٕنٛز أمِس ضروٗرت ٲس. تہٕ پتہٕ پٮ۪ٹھے اوس أمِس شوق گژھان ییٚلہِ أمِس جانورن پٮ۪ٹھ نظر ٲس پیٚوان، تہٕ یہِ اوس یِمن جانورن وٕچھان وٕڑان ہواہَس منٛز وٕڑان، تہٕ أمِس تہِ اوس شوق گژھان کہِ یِتھ پٲٹھۍ یِم جانور وٕڑان چھِ بہٕ تہِ وٕڑ ہا یِتھَے پٲٹھۍ. تہٕ بیٚیہِ اوس یَژھان کہِ یُس زیوٗٹھ زیوٗٹھ سفر چھُ یَتھ مےٚ ٹایم لگان چھُ، کُنہِ جایہِ واتنَس واریاہ وقت لگان چھُ، تہٕ یہِ گژھِ مےٚ کَم وقتَس منٛز حٲصِل گژھُن، بہٕ گژھٕ ہا کَم ٹایمَس منٛز کُنہِ جایہِ واتُن، مےٚ گژھِ نہٕ واریاہ ٹایم لَگُن کِہیٖنۍ. تہٕ واریاہَس کالَس کٔر اِنسانَن کوٗشِش کہِ بہٕ تہِ وٕڑ ہا. پتہٕ لوٚگ یہِ خیالَس منٛز اَننہِ کہِ زَن تہِ چھُس بہٕ وٕڑان، تہٕ أمۍ تُل پھۄکہٕ بال یَتھ وَنان چھِ أسۍ کہِ یہِ وٕڑٲوٕن ہَوَس منٛز، یا یُس یہِ کایٹ آسان چھُ سُہ وٕڑٲوٕن، تہٕ أمِس اوس باسان کہِ زَن تہِ چھُس بہٕ پانہٕ اَتھ ہَوَس منٛز وٕڑان. آز چھُ اَسہِ پَرُن ییٚمہِ برٛونٛٹھ کُن. اَما پوٚز وقت گُزرنَس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیاہَس منٛز نیٖرِتھ پَزے تیُتھ کانٛہہ سامان بناوُن یژھان یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے. واریاہ کوٗشِش کٔرِتھ بنوو اِنسان اَکھ بٔڑ پھۄکہٕ بال. سُہ ٲس بانٛس کانٮ۪ن ہُنٛد اَکھ زیوٗٹھ ٹھوٚپھ ہیوٗ، اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ کَپُر. اَتھ کَپرَس اوس تیٖل یِوان چھَکنہٕ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وٕشنان اوس، اَمہِ سۭتۍ اوس غُبارٕ لۄتانَے اوس یہِ ہَوہَس منٛز وُڑُن ہٮ۪وان. اَمہِ قٕسمٕکۍ غُبار آسنو تۄہہِ ضٔروٗر خاندرَن خۄندرَن پٮ۪ٹھ تہِ وٕچھمٕتۍ. اَمہِ کامیٲبی سۭتۍ آو اِنسان خیال زِ یہِ غُبارٕ اگر بانٛس کانیو تہٕ کاغذ بغٲرۍ مضبوٗط چیٖزَن ہُنٛد بناونہٕ یی، تیٚلہِ ہیٚکہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وَزَندار چیٖز تُلِتھ تہٕ وُڑِتھ. دَپان یوٗت وقت لوٚگ پَکنہِ برٛونٛٹھ، وقت لوٚگ گُزرٕنۍ، اِنسانَس آو خیال کہِ مےٚ پَزِ تیُتھ کینٛہہ سامان بناوُن تہٕ یِمَن پوٚز وقت گُزرنَس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیاہَس منٛز نیٖرِتھ. یہِ اوس یَژھان کہِ یِم خیٲلی دُنیا یُس چھُ، یُس مےٚ خیالَس منٛز اوٚنمُت چھُ، بہٕ نیرٕ اَمہِ خیالو منٛز نٮ۪بَر تہٕ مےٚ پَزِ تیُتھ کینٛہہ سامان بناوُن تہٕ یُس ییٚمہِ سۭتۍ میون شوق تہٕ حاجت پوٗرٕ ہیٚکہِ گٔژھِتھ. تہٕ واریاہ کوٗشِش کٔر أمۍ اِنسانَن تہٕ بَنووُن اَکھ بٔڑ پھۄکہٕ بال ہِش. دَپان سُہ پھۄکہٕ بال ٲس بانٛس کانٮ۪ن ہُنٛد اَکھ زیوٗٹھ ٹھوٚپھ ہیوٗ، تہٕ اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ اوس اَتھ اَکھ کَپُر لٲگِتھ، تہٕ اَتھ کَپرَس اوس یِوان تیٖل چھَکنہٕ، تیٖل مَتھنہٕ، تہٕ ییٚلہِ اَتھ غُبارَس أنٛدرِم پَتہٕ اوس یِوان زالنہٕ یہِ کَپرٕ، ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وٕشنان اوس، تَمہِ سۭتۍ اوس یہِ غُبارٕ لۄتان، اَمیُک وَزَن اوس گژھان کَم تہٕ لۄتانَے اوس یہِ ہَوَس منٛز وُڑُن ہٮ۪وان. تہٕ اَمہِ کامیٲبی سۭتۍ آو اِنسانَس خیال زِ یہِ غُبارٕ اگر بانٛس کانیو تہٕ کاغذ بغٲرۍ مضبوٗط چیٖزَن ہُنٛد اگر یہِ بَناونہٕ، تہٕ تیٚلہِ ہیٚکہِ یہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وَزَندار چیٖز تُلِتھ تہٕ وُڑِتھ.